أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته آز پرو اس یت ویڈیو اس منز کہ خبر کیا گئی مگر تم برو پرو اس جی کہ یہ خبر آئی کت گڈنچ خبر کیم دیت کیاز دیت تی کیاز یل اس یہ پتہ کرو کہ گڈنچ خبر کیم دیت کیاز دیت اس ننی امیک مقصد کیا چھ تمے تل ہیکو اس پتہ کرت پت کہ خبر لفظک مطلب کیا چھ یا خبر کیا گئی یہ کیس گس آس یہ ہیکو اس تم پتہ ون دل اس گڈ یہ پتہ کرو یہ خبر کیم دیت گڈنیت کت کن آئی خبر دین کیاز آئی دین یہ چھو تہ پتہ اس چھ مسلمان تہ اگر اس ام حساب وچھو اسلام حساب وچھو تیل چھ گڈنچ خبر خدا صبن فرشتن دژمز کہ باسا کرن آدم تخلیق مطلب کہ آدم اس تم سات بننے یم سات خبر چھ خدائن دژمز فرشتن کہ بہ کرن آدم بود تیل ہیکو اس ونت آدم سن بود گسن برو آدم سن پد گسن برو آدم سن تخلیق گسن برو چھ خبر دین آمز یس وے خبر اس یہ اس 100% پوز اتھے کن گچ پرت کان خبر گچ امے گڈنچ خبر ہند پٹ امے خبر ہند پٹ گچ آسن بر حق تہ بی 100% پوز سہ گچ پوز خبر آسن یہ گسن اپوز آسن کہین و اگر اس ازکس زمانس منز کرو کت ازکس زمانس منز چھ بریکنگ نیوز ونان بریکنگ نیوز مطلب گو حیران کرن واجن خبر یم سیت انسان حیران گچ خبر یا بریکنگ نیوز یہ گئی سو اطلاع گئی یم سیت عوامس کان فائدہ واج یا کان فائدہ میل پرت کان خبر گچ عوام چہ پاپر جائی سیت آسن تم سیت گس عوامس فائدہ واتن کنی پٹ فضولی گس عوامس ٹائم زائی گسن یمو خبرو سیت کہین یمو سیت گس تمن میلن کی کان اطلاع گچک میلن یا کان سبق گچک میلن اتھے کن گس نہ فضول آسن خبر کہین یہ آز آسان چھ یمن نیوز چینلن پٹ فضول بکواس آسان ہائت کان مطلب ہی نہیں نیران تمن تی گس نہ آسن اصلی خبر منز کہین خبر سیت گچ انسانس کان فائدہ واتن عوامس گس کان فائدہ واتن تم سیت تمن گس کان اطلاع میلن تمن گس کان سبق میلن تم تا مگر سوال چھ ون تہ یہ خبر لفظک اصلی معنی کیا چھ امیک اصلی مطلب کیا چھ ات متعلق چھ واریاہ نظری پیش کرنا آمت ام کس مطلبس متعلق کہ ات خبر کیا چھ معنی کیا چھ ات امیک مقصد کیا چھ تات متعلق چھ واریاہ تعریف دین آمت واریاہ نظری چھ پیش کرنا آمت تات من وچھو آز اس کہ نظری تہ تم تل وچھو اس پت تیل کیا ہیکو ونت اس خبر کیا گئی اخ نظری چھ یہ کہ خبر چھ اک عربی لفظ یمک مطلب تاز کت گئی سو حادثہ اس تازہ تازہ آس گم بیاکھ نظری چھ یا بیاکھ تعریف یت کن دیوان کرن یوسی نیوز لفظ چھ نیوز انگلش پٹھ ونا خبر نیوز نیوز لفظ چھ چورن لیٹرن ہن بنیمت چورن اشرن ہن بنیمت این ای ڈبلیو ایس ات چھ یوان یت کن تہ تعریف کرن کہ یوس این ہسا چھ یسا گو نارتھ ای گو ایسٹ ڈبلیو گو ویسٹ ایس گو ساؤتھ مطلب کہ چورن طرفن منز یہ تہ واقع سپد تات ہیکو اس خبر ونت یہ تہ سپدان چھ چورن طرفن تات ہیکو اس خبر ونت مگر ات نیوز لفظس متعلق چھ یہ تہ وننا یوان اکھ پلورل اکھ خاص قسمک جمع چھ یہ کیم لفظک نیو لفظک این ای ڈبلیو نیو تمہ لفظک چھ اکھ یہ خاص قسمک اکھ جمع لفظ تیل ہیکو اس ونت یم تہ نئے واقعات سپدان چھ اکہ کھوتہ زیادہ نئے واقعات یا نئے کتھ یا نئے چیز سپدان چھ تمن ہیکو اس ونت نیوز ون یہ تیوان کہ اس ہسا یہ نیوز لفظ چھ یہ ہسا چھ لاطینی زبان پیٹھ آمت اس لاطینی زبان ہند نوویلا لفظ چھ یہ چھ تم پیٹھ آمت نوویلا مطلب گو نئے واقعات نئے چیز نئے کتھ تو یہ چھ امے لفظ پیٹھ آمت اس یہ نیوز لفظ چھ تیل ہیکو اس ونت اس ہسا یہ خبر چھ یا اس یہ نیوز چھ یہ ہسا چھ نوین نوین واقعان یا نوین نوین چیزن نوین نوین کتھن ونان آکسفورڈ ڈکشنری منز خبر تازہ واقعن ہند رپورٹ پیش کرنس ون آم رپورٹ کیا گو یہ پرو اس انشاء اللہ ین والین ویڈیون منز لارڈ نارتھ کلپ خبر متعلق ونان سہ ونان اگر ہون انسان ژوپ ہی یہ عام کت ہون ہوان انسان ژوپ اگر اخ ہون اکس انسان ژوپ ہی یہ عام کت یہ خبر کی و اگر انسان ہونس ژوپ ہی یعنی انسانی رٹ ہونس تو ہی ژوپ یہ گئی خبر تاز یہ مہ نارمل مہ کانسان ہونس ژوپ یہ مہ نارمل یا اگر اخ ہون دہن پندہن
انسانن کھیے سہ تہ خبر تک سہ عام کت کہین تہ ممتاز صحافی اے آر خالد ونان پنہ کتاب من فن خبر نویسی تر من سہ لیکھان عوامس متعلق پریت اخ سہ واقعہ گو خبر یت متعلق نوامس اشاعت براڈ کاسٹ یا ٹیلی کاسٹ گھن برو پائے آس یا پور معلومات آس یوتان نا خبر ٹی وی یس پہ ریڈیوس پہ ون یہ اخبار مز یوتان نس براڈ کاسٹ یا ٹیلی کاسٹ ذریعہ لوکن تمت واتن یہ توتامت اگر نس تمن پتہ آس یا تمچ پور معلومات آسک نت متعلق آسک نا پور پتہ کہین تیل گئی سہ خبر ام پتہ چھ بیاک ڈیفنیشن ڈاکٹر عبدالسلام خورشید سہ ونان پنہ فن صحافت تصنیف مز ز خبر ہن تعلق تمن واقعاتن تو مشاہدات ست معمول نش ڈلت آسن یعنی یم عام آسن کن معمولی آسن کہین تم خطرناک آسن یا یم عام آسن کن یم عام پہ گھن کہین یتھ کن مے اوتان تہ ون کنس اکس انسانس ہوت اک ہون ژوپ یہ کیا چھ یہ چھا خبر کنس اکس لوگ دب یہ کس یہ عام کت دب لگن کیا چھ یہ سا کھا کت گو اس خبر چھ آسان یہ چھ آسان نارمل کتھو نش یا نارمل چیزو نش آسان یہ ڈلت یہ چھن عام آسان یا نارمل چھن یہ آسان کہین ام پتہ چھ ستم تہ لاسٹ ڈیفنیشن حامد جلال چھ ہیئر از دا نیوزس مز لیکھان ز خبر چھ تت آگہی ونان یت اندر اخ بوزن والین ہن دلچسپی آس تہ بیئی میلک تربیت مطلب تت مز میل سبق تت مز گژھ بوزن والین تہ وچھن والین ہن دلچسپی آسن تکیاز یہ ما چھ یا پرن والین ہن تکیاز خبر ما چھ یوان ٹی وی یس پیٹھ یا ریڈیوس پیٹھ یوز یہ چھ یوان اخبارس پیٹھ تہ سوشل میڈیاس پیٹھ تہ گو تت مز گھ آسن بوزن والین وچھن والین یا پرن والین ہن دلچسپی تہ بیئی گھ تمن کان سبق میلن تم تک یہ گھ آسن فضول یت کن آسان چھ ازکین نیوز چینلن پیٹھ یہ گھ نس فضول آسن کہین وم اس خبر ہند واریاہ تعریف واریاہ نظر یہ وچھ اس اگر وہ امن نظرین کن یا امن تعریفن کن نظر ترویت اس وچھو کہ ات متعلق کیا ہیکو اس ونت خبر متعلق امچ پراپر ڈیفنیشن کیا ہیکو اس دی تیل ہیکو اس ونت کہ خبر چھ کن نو کتھ ونان کن غیر متوقع واقعس ونان تعلیم ونان اطلاع تہ معلومات فراہم کرنس ونان کن حادثو پائے دنس یا کن قدرتی آفس ہن زانکاری دنس ونان یہ ہیکو اس ونت خبر متعلق تکیاز ات اس تہ ڈیفائن چھ کران خبر تمس چھ الگ نظر خبر متعلق اسی لیے ہیکو نہ اس پراپر ونت کہ خبر ہسا چھ یتھ چیزس ونان بلکہ اس ہیکو ونت خبر چھ ونان تعلیم تہ اطلاع دنس یا معلومات فراہم کرنس حادثو پائے دنس یا قدرتی آفس ہن زانکاری دنس ات ہیکو اس خبر ونت وم وچھو اس کلومس پیٹھ اس کیا پور یتھ ویڈیوس مز خبر چھ اکھ عربی لفظ یمیک مطلب تاز کت گو انگلش پہ ات یا انگریز پہ ات نیوز ونان نیوز چورن اشرن ہند بنیمت چورن لیٹرن ہند بنیمت این ای ڈبلیو ایس نارتھ ایسٹ ویسٹ ساؤتھ مطلب چورن طرفن یہ تہ واقع سپدہ یہ تہ کی سپدہ تک خبر ونان وی اس یہ نیوز لفظ یہ انگریز لفظ اس نیو تمکی جمع سپیشل ٹائپ پلورل نیوز امیک مطلب ہیکو اس ونت کہ یم تہ نئی واقع چھ سپدان تت ہیکو اس نیوز ونت ون چھ یہ تہ یوان کہ اس ہسا یہ نیوز لفظ چھ یہ ہسا چھ لاطینی زبان پیٹھ آمت اس لاطینی زبان ہند نویلا لفظ چھ یہ چھ تم پیٹھ آمت نویلا مطلب گو نئی واقعات نئی چیز نئی کتھ تو یہ چھ امی لفظ پیٹھ آمت اس یہ نیوز لفظ چھ تیل ہیکو اس ونت اس ہسا یہ خبر چھ یا اس یہ نیوز چھ یہ ہسا چھ نوین نوین واقعن یا نوین نوین چیزن نوین نوین کتھن ونان موجود دورس مز چھ ات بریکنگ نیوز ونان یمیک مطلب حیران کرن واجن خبر گئی گۄڈنچ اس خبر چھ سہ اس خدا صٲبن فرشتن دژمٕژ آدم تخلیق کرنچ مطلب کہ بہ ہسا کرن آدم تخلیق تمچ خبر اس خدا صٲبن دژمٕژ مطلب کہ انسان پٲدٕ گژھنہٕ آدم پٲدٕ گژھنہٕ برونٛہہ ٲس خبر آمٕژ یہ خبر اس یہ ہتھ فیصدی پوز لہذا گھہ پریت کان خبر امی خبر ہند پہ پوز آسن تو بیئی بر حق آسن امید چھ زِ تۄہہ آسہِ یہ ویڈیو پسند آمت بیکہِ ساتہٕ انو بیٚیہِ کُنہِ ٹاپکس متعلق ویڈیو تہٕ بِہِو خۄدایس حوالہٕ